لیکن کینٛہہ احکام چھِ یِم خۄدایَن اَسہِ پٮ۪ٹھ نٲفذ چھُ کٔرمٕتۍ، لیکن تِم احکام چھِ سٲنِس بٲطنَس سۭتۍ تعلق تھاوان۔ مثلاً، اِنسان سٕنٛدِس دِلَس منٛز گژھِ اخلاص آسُن۔ اِنسان سٕنٛدِس دِلَس منٛز گژھِ نہٕ ریاکٲری آسٕنۍ۔ اِنسان سٕنٛدِس دِلَس منٛز گژھِ خۄدا تہٕ خۄداے سٕنٛدۍ رسوٗل صلی اللہ علیہ وسلم سُنٛد محبت آسُن۔ اِنسان سٕنٛدِس دِلَس منٛز گژھِ تواضع آسُن۔ اِنسان سٕنٛدِس دِلَس منٛز گژھِ عاجزی تہٕ انکسٲری آسٕنۍ۔ اِنسان سٕنٛدِس دِلَس منٛز گژھِ نہٕ پنٕنۍ بڑٲیی آسٕنۍ۔ پنُن بجر گژھِ نہٕ اِنسانَس پننِس دِلَس منٛز آسُن۔ اور ییٚلہِ اِنسانَس کُنہِ ساتہٕ شُکُر کرنُک موقعہٕ آسہِ میلان، یہِ گژھِ شُکُر کرُن۔ ییٚلہِ صبر کرنُک وقت یی، تہٕ یہِ گژھِ صبر کرُن۔ یِم چھِ تِم احکام، یِم احکام سٲنِس بٲطنَس سۭتۍ چھِ تعلق تھاوان، سٲنِس دِلَس سۭتۍ چھُ تعلق تھاوان۔